ترٛاو حظ یَلہٕ۔ الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. صدق الله العلي العظيم. وقال النبي صلى الله تعالى عليه وسلم: إن في الجسد لمضغة، إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب. رواه كثير من المحدثين بأسانيدهم. صدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. یتھ کرو سیٹنگ۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا نورا من نور الله۔ ییٚتٮ۪ن چھُ ٹھیٖک، یہِ اَتھ چھُ کیٛاہ تام وارٕ کوٚرمُت۔ نورا من نور الله وعلى آلك وأصحابك يا رحمة للعالمين، يا رحمة للعالمين، يا رحمة للعالمين، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع المذنبين، يا رسول الملاحم، يا رسول الملاحم، يا رسول الملاحم۔ جہانس چھُ شوٗب از جمالِ محمد، جہانس چھُ شوٗب از جمالِ محمد۔ جنت تازٕ گوٚو از وصالِ محمد، جنت تازٕ گوٚو از وصالِ محمد۔ خۄداین بخوش رنگ روٗپ کائناتس، خۄداین بخوش رنگ روٗپ کائناتس۔ وجہ اتھ سپُن بس خیالِ محمد، وجہ اتھ سپُن بس خیالِ محمد۔ سٲری پٔرِو حظ، سٲری پٔرِو حظ۔ ییٚمِس نہٕ پرُن چھُ، سُہ ؤتھِو تھوٚد، سُہ نیٖرِو گرٕ۔ سٲری پٔرِو مہربٲنی کٔرِتھ۔ وجہ اتھ سپُن بس خیالِ محمد۔ وجہ اتھ سپُن بس خیالِ محمد۔ گژھان روح معطر زِ نامِ محمد۔ گژھان روح معطر زِ نامِ محمد۔ گژھان دل منور زِ نامِ محمد۔ فرشتن چھُ وِردِ زبان ناو تٔمۍ سُنٛد۔ فرشتن وِردِ زبان ناو تٔمۍ سُنٛد۔ چھُ کُس ناو بہتر زِ نامِ محمد؟ چھُ کُس ناو بہتر زِ نامِ محمد؟ جہانس چھِ شوٗب از جنت تازٕ گوٚو از وصالِ محمد۔ جنت تازٕ گوٚو از وصالِ محمد۔ نوٗرِ ذاتُک، نوٗرِ ذاتُک جلوٕ گر نوٗرِ نبی، نوٗرِ ذاتُک جلوٕ گر نوٗرِ نبی، نوٗرِ ایٖمانُک شجر نوٗرِ نبی، نوٗرِ ایٖمانُک شجر نوٗرِ نبی۔ نوٗر تٔمۍ سُنٛد ٲنتھ روٚس لا انتہا، نوٗر تٔمۍ سُنٛد ٲنتھ روٚس لا انتہا۔ نوٗرِ عرفانُک بحر نوٗرِ نبی، نوٗرِ عرفانُک بحر نوٗرِ نبی۔ جہانس چھے شوٗب از جمالِ محمد، جہانس چھے شوٗب از جمالِ محمد۔ جنت تازٕ گوٚو از وصالِ محمد۔ جنت تازٕ گوٚو از وصالِ محمد۔ سٲری جنت تازٕ گوٚو از وصالِ محمد۔ خداین بخوش رنگ روٗپ کائناتس، بخوش رنگ روٗپ کائناتس، وجہ اتھ سپُن بس خیالِ محمد۔ وجہ اتھ سپُن بس خیالِ محمد۔ وجہ اتھ سپُن بس خیالِ محمد۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، آمين، آمين إلى غير النهاية برحمتك يا أرحم الراحمين. ذوی الاحتشام بزرگو، نوجوان ساتھیو، محترم بھائیو، یتھ ماہ رجب المرجب کِس عظیم ماہ مبارکس منٛز روٗد اسہِ اکھ موضوع جٲری کہ اللہ رب العزت چھُ اہل اللہن سُہ مقام کران عطا، سُہ عظمت، سُہ تھزر، سُہ بجر، سُہ فضیلت، سُہ شان، سُہ شوکت، سُہ کمال، سُہ مقام، یُس نہٕ بقیہ انسانن میلان چھُ۔ اتھ کیٛاہ وجہ چھُ اللہ رب العزت چھُ یِمن یہِ مقام کران عطا؟ یہِ موضوع روٗد اَسہِ تقریباً، از چھُ ژوٗرِم جمعۃ المبارک۔ تہٕ تھوڑا اشارٕ آسہِ تۄہہِ پٔتمِس جمعۃ المبارک کِس موقعس پٮ۪ٹھ لوٚگمُت۔ مےٚ کریو پٔتمِس جمعۃ المبارک کِس موقعس پٮ۪ٹھ اکھ قرآن مجیدُک مقام عرض تُہنٛدِس خدمتس منٛز، بیٚیہِ اکھ حدیث پاک، بیٚیہِ کریو مےٚ برونٛٹھمِس جمعۃ المبارک کِس موقعس پٮ۪ٹھ اکھ حدیث پاک تُہنٛدِس خدمتس منٛز عرض۔ تہٕ قرآن مجید یُس مقام مےٚ بیان کریو، بسم اللہ الرحمن الرحیم، یوم لا ینفع مال ولا بنون۔ اللہ رب العزت چھُ بیان فرماوان قیامتٕکۍ دۄہ۔ کمہِ دۄہ؟ أکِس انسانس نہ واتناوِ نفع تتہِ مال نہ اولاد۔ اونچا کہیے، نہ واتناوِ نفع مال نہ اولاد۔ الا من اتی اللہ بقلب سلیم۔ مگر نفع واتنایہِ أکِس انسانس صرف سلامت وول دل۔ کیا؟ یُس ساؤنڈ ہارٹ آسہِ، قلب سلیم آسہِ، سلامت آسہِ۔ گوٚو، یہِ مقام چھُ قرآن مجیدُک اَسہِ سمجھاوان دِل بناوُن۔ کیٛاہ؟ دِل بناوُن۔ عام انسانس چھِ خبر یی کہِ مےٚ چھِ ظٲہری یِم اعمال چھِ شریعتن مقرر فرمٲومٕتۍ، مےٚ چھِ تِم اعمال انجام دِنۍ، بس بہٕ چھُس امہِ کُے مکلف۔ ایسا نہیں ہے۔ قرآن کریم چھُ بیان فرماوان أکِس مقامس پٮ۪ٹھ، بسم اللہ الرحمن الرحیم، ان السمع والبصر والفؤاد، بے شک کن، بے شک چشم، بے شک دل، کل اولئک کان عنہ مسئولا۔ أکِس انسانس یی کنن متعلق تہِ پرژھنہٕ، أکِس انسانس یی چشمن متعلق تہِ پرژھنہٕ اور أکِس انسانس یی دلس متعلق تہِ پرژھنہٕ۔ تیٚلہِ ما آسہِ ہا حسد کرُن حرام؟ حسدٕچ جاے کیٛاہ چھِ؟ تیٚلہِ ما آسہِ ہا تکبر کرُن حرام؟ ییٚلہِ نہٕ دِل بناونُک مکلف آسہِ ہا انسان، تیٚلہِ آسہِ ہا نہٕ تکبر حرام۔ کیٛازِ تکبرٕچ جاے کیٛاہ چھِ؟ گوٚو، صاف کُس چھُ کرُن تکبر نِش؟ صاف کُس چھُ کرُن حسدٕ نِش؟ صاف کُس چھُ کرُن کیٖنہٕ نِش؟ صاف کُس چھُ کرُن عناد نِش؟ صاف کُس چھُ کرُن بغضہٕ نِش؟ صاف کُس چھُ کرُن نفرت نِش؟ گوٚو، وۄنۍ کیٛاہ چھُ بناوُن انسانس؟ گوٚو، انسان بنوو اللہ پاکن مکلف دل بناونُک۔ اونچا کہیے، دل۔ امہِ نِش چھِ أسۍ بے خبر۔ یہِ چھِ أکِس انسانس پتہ، جوانس چھِ خبر کہِ پانٛژھ نماز چھِ فرض، پتہٕ سُہ قٲیِم کریا یا سُہ چھُ یہِ ونان تہِ، بہٕ چھُس گۄناہ گار، بہٕ نہ حض چھُس نمازٕے پران۔ لیکن یہِ چھُنہٕ کانٛہہ ونان، مےٚ نہ حض بنوو نہٕ دِلٕے، بہٕ چھُس گۄناہ گار۔ اوکُن چھُنہٕ خیال تہِ کٲنٛسہِ۔ امہِ نِش چھِ غٲفِل اکثر، امہِ نِش چھِ بے خبر اکثر، امہِ نِش چھِ بے علم اکثر۔ تو دوستو، تُہۍ کٔرِو اتھ پٮ۪ٹھ غور، بہٕ کیٛاہ چھُس تۄہہِ عرض کران، اصل کیٛاہ چھُ بناوُن؟ یِہوٚے دِل بنوو اہل اللہ تہٕ یِم بنے اہل اللہ۔ تۄہہِ چھا توجہ؟ یِہوٚے دِل بناوان بناوان درٛاے یِم ییٚمہِ دُنیا منٛز۔ اہل اللہ، اولیاء اللہ، صوفیاء، پاک بازان، تٔمۍ سٕنٛدۍ خاصان، تٔمۍ سٕنٛدۍ ٹٲٹھۍ۔ یِمو بنوو دِل، یِمو کٔر سٲرٕے محنت کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ۔ کیازِ صوفی بزرگ تہِ ونان، دپان، نبیس اوس دِل منزہ از ابتدا تا انتہا۔ نبیس اوس دِل منزہ از ابتدا تا انتہا، ہر سو اوسُکھ معراج دل، چیزے ندارم غیر دل۔ بس دِل۔ کیٛاہ؟ علامہ اقبالن تہِ ووٚن، دوٚپُن، در دلِ مسلم مقامِ مصطفیٰ است۔ دوٚپُن، مصطفیٰ کا مقام مسلمان کا دل ہے۔ مسلمان کا۔ وۄنۍ کیٛاہ چھُ بناوُن؟ وۄنۍ چھُ بناوُن، تھٲیِو نظر، یُس اعمالن وزن گژھِ، اعمالن یُس وزن گژھِ، وزن، زیادٕ اعمالو سۭتۍ ترِ نہٕ انسان۔ میں نے آپ کو کہا نا، مےٚ چھُ یہِ تہِ کِتابن منٛز پوٚرمُت، قیامتٕکۍ دۄہ آسن أکِس شخصس 70 انبیاہن برابر اعمال۔ کٔژن؟ توتہِ تہِ آسہِ سُہ غمگیٖن عملہِ خٲطرٕ۔ زیادٕ اعمالن ہُنٛد چھُنہٕ میٹر کینٛہہ، زیادٕ اعمالن پٮ۪ٹھ چھُنہٕ دارمدار کینٛہہ۔ جوانا، خیال کر، اویس قادری کُس سبق چھُے ژےٚ یژھان پرناوُن؟ یہ میرا سبق نہیں ہے، یہی مصطفیٰ کا سبق ہے۔ صلی اللہ تعالیٰ علیہ وسلم۔ غور کر جوان، آز اگر نہٕ آز تہِ سمجھکھ، پھر کبھی نہیں سمجھے گا۔ یاد رکھ میری بات میرے جوان بھائی، یاد تھاو میانہِ بزرگا، میانہِ بایا، میانہِ دوستا۔ کیٛاہ اوسُس عرض کران؟ دل چھِ مےٚ تہِ پتہ، بہٕ اوسُس عرض کران۔ اعمالن ہٕنٛز کثرت، اتھ پٮ۪ٹھ چھُنہٕ مدار کینٛہہ۔ اعمالن منٛز گژھِ کیٛاہ آسُن؟ کیٛاہ گژھِ آسُن؟ زیوٗٹھ سجدٕ کرنہٕ سۭتۍ بنہِ نہٕ نٮ۪مازِ وزن کینٛہہ۔ ییٚلہِ یہِ نٮ۪ماز، نٮ۪ماز چھِ اکھ عمل، ییٚلہِ یہِ میزانس منٛز ترٛاونہٕ ییہِ، یوٗت زیوٗٹھ سجدٕ آسہِ، زیوٗٹھ سجدٕ چھُ کرُن۔ مگر بہٕ چھُس تۄہہِ مسلہٕ سمجھاوان، زیٹھِ سجدٕ سۭتۍ گژھِ نہٕ نٮ۪مازِ منٛز وزن کینٛہہ۔ وزن کمہِ سۭتۍ گژھِ؟ امام بخارین کوٚر سورُے دیٖن بخاری شریفس منٛز جمع۔ سورُے دیٖن کوٚرُن بخاری شریفس منٛز جمع، مگر نمازِ ہٕنٛز ذکر کٔرٕن پتہٕ، روزن ہٕنٛز کٔرٕن پتہٕ، زکاتٕچ کٔرٕن پتہٕ، حجٕچ کٔرٕن پتہٕ، جہادٕچ کٔرٕن پتہٕ، بیمارس خبرِ گژھنٕچ ذکر کٔرٕن پتہٕ، نمازِ ہٕنٛز ذکر کٔرٕن پتہٕ، وضوٗوٕچ ذکر کٔرٕن پتہٕ، غسلٕچ ذکر کٔرٕن پتہٕ۔ گۄڈٕنیتھ کٔرٕن بخاری شریفس منٛز ذکر، انما الاعمال بالنیات۔ روزن ہُنٛد دارمدار چھُنہٕ روزن پٮ۪ٹھ کینٛہہ، زکاتُک دارمدار چھُنہٕ زکاتس پٮ۪ٹھ کینٛہہ، حجُک دارمدار چھُنہٕ حجس پٮ۪ٹھ کینٛہہ۔ اللہ اکبر۔ نمازِ ہُنٛد دارمدار چھُنہٕ نمازِ پٮ۪ٹھ کینٛہہ۔ انما الاعمال بالنیات۔ خدا وٕچھِ نہٕ زیوٗٹھ کوتاہ کوٚرُتھ سجدٕ، خدا وٕچھِ نہٕ کٔژ لچھ دِتِتھ زکات، خدا وٕچھِ نہٕ کٔژ دۄہ دٔرِتھ روزٕ، خدا وٕچھِ نہٕ کۭتۍ رکوع کٔرِتھ، خدا وٕچھِ تتھ نیتس یۄس ژےٚ دِل کِس کوٗنس منٛز چھے۔ عملہِ منٛز گژھِ وزن پٲدٕ کمہِ سۭتۍ؟ سٲری ؤنِو کمہِ سۭتۍ؟ نیتٕچ جاے کیٛاہ؟ وۄنۍ کیٛاہ بناوُن؟ تۄہہِ کھٔژوٕ نِندٕر؟ وۄنۍ کیٛاہ بناوُن؟ دِل چھُ بناوُن۔ یِہوٚے دِل کمو بنوو؟ یِہوٚے دِل بنوو آل اللہ۔ یِمو کٔر پوٗرٕ محنت أتھۍ پٮ۪ٹھ، دِلس پٮ۪ٹھ۔ تۄہہِ چھا توجہ؟ دِلس پٮ۪ٹھ کٔر یِمو محنت۔ تھٲیِو وۄنۍ نظر حدیث پاک۔ غور کٔرۍزیو حدیث پاکس پٮ۪ٹھ۔ جوانو، مہربٲنی کٔرِتھ کٔرۍزیو غور، توجہ سان بوٗزیو۔ یہِ چھُ واریاہ محدثینو یہِ حدیث پننیو پننیو اسنادو، پننیو پننیو طرقو روایت کوٚرمُت۔ حدیث چھُ صحیح۔ حدیث کیٛاہ چھُ؟ حدیث چھُ تۄہہِ واریاہ لٹہِ بوٗزمُت، لیکن آپ کو ایک نقطے کی طرف دعوت دینا چاہتا ہوں، یُس اصل مقصد چھُ اتھ حدیثس منٛز۔ حضور نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو، غور کٔرۍزیو، توجہ۔ فرمووُکھ، ان فی الجسد لمضغہ، بے شک چھُ جسمس منٛز اکھ ٹُکڑٕ۔ ؤنِو، اکھ جسمس منٛز۔ اذا صلحت صلح الجسد كله۔ وارٕ تھٲیزیو یاد، ییٚلہِ سُہ ٹُکڑٕ صحیح آسہِ، ییٚلہِ سُہ ٹُکڑٕ، سورُے جسم چھُ صحیح، سورُے جسم چھُ۔ وَإِذَا فَسَدَتْ فَسَدَ الْجَسَدُ كُلُّهُ۔ ییٚلہِ سُہ ٹُکڑٕ بِگڑیومُت آسہِ، ییٚلہِ تَتھ ٹُکڑَس خرٲبی آسہِ، ییٚلہِ تَتھ ٹُکڑَس فساد آسہِ، سٲرسٕے جسمَس چھُ فساد، سٲرسٕے جسمَس چھِ خرٲبی، سورُے جسم چھُ بِگڑِتھ۔ أَلَا وَهِيَ الْقَلْبُ۔ حضور صلی اللہ علیہ وسلم فرماوان، خبردار، سُہ کیٛاہ گوٚو؟ وۄنۍ کرٕ بہٕ تۄہہِ سوال۔ واریاہ بٮ۪مار چھِ تِم، یِمن دِلس چھُ دود۔ ہارٹ پیشنٹ چھا؟ جسم چھُکھا ٹھیٖک؟ جواب دِیِو۔ جسم چھُکھا ٹھیٖک؟ اصل پٲٹھۍ پکان، اصل پٲٹھۍ کھٮ۪وان، اصل پٲٹھۍ چٮ۪وان، اصل پٲٹھۍ، دود کتھ؟ تیٚلہِ چھا حدیث نعوذ باللہ غلط؟ حضور وے فرمو، دِلس آسہِ دود سٲرسٕے۔ ییٚتے چھِ معاشرس منٛز بے شمار ہارٹ پیشنٹ، تِمن ہے جسم ٹھیٖک، دِل خراب۔ سوال چھا کِنہٕ نہ؟ یا دِیِو جواب، نتہٕ نیٖرِو تُہۍ خدایس حوالہٕ۔ جواب دِیِو۔ حضورو فرمو، دِل آسہِ ٹھیٖک، جسم آسہِ ٹھیٖک، دِل آسہِ خراب۔ مگر أسۍ چھِ وٕچھان اُلٹ۔ أسۍ چھِ وٕچھان اُلٹ۔ واریاہن چھُ دِلس دود، جسم۔ واریاہن چھُ جسمس دود۔ گوٚوا اُلٹ گوٚوا؟ کتھ کٔرِو۔ تمے ووت مےٚ 8 ؤری ونان یتھ ممبرس پٮ۪ٹھ، ییٚمہِ دِلٕچ کتھ قرآنن کٔر، ییٚمہِ دِلٕچ کتھ حدیثن کٔر، وہ دل یہ دل نہیں ہے۔ تمے ووت مےٚ 8 ؤری ونان۔ سُہ چھُنہٕ یہِ ماز ٹُکڑٕ کینٛہہ۔ تُہۍ کٔرِو، یُس یہِ ماز ٹُکڑٕ چھُنہ، اتھ چھُ ییٚمہِ سایڈٕ کوٗن ہیوٗ۔ چھا؟ کوٗن ہیوٗ ییٚمہِ سایڈٕ۔ پردٕ چھِ اتھ، أنٛدرٕ نیرِ کرٛہُن مادٕ، سیاہ، یتھ ٹُکڑس۔ یہِ چھُ ساینٹسٹس تہِ یِہوٚے ٹُکڑٕ، یہِ چھُ مفتی صٲبس تہِ یِہوٚے ٹُکڑٕ، یہِ چھُ جِوز یہوٗدِس تہِ یِہوٚے ٹُکڑٕ، یہِ چھُ کرسچنس عیسٲیِس تہِ یِہوٚے ٹُکڑٕ، یہِ چھُ مُسلمانس تہِ یِہوٚے ٹُکڑٕ، آیو بُزرگو، داندس تہِ چھُ یِہوٚے ٹُکڑٕ۔ ہاپتس تہِ چھُ یِہوٚے ٹُکڑٕ۔ کٔمِس؟ ہاپتس تہِ چھُ یِہوٚے ٹُکڑٕ۔ تۄہہِ چھا توجہ؟ فرق کیٛاہ روٗز تیٚلہِ؟ تیٚلہِ گوٚژھ آسُن ہاپُت تہِ مُکلف، تیٚلہِ گوٚژھ آسُن ہاپتس تہِ جنت یا جہنم۔ اطلاع کتھ کٔرِو۔ تمے ووٚنمو بار بار، جوانو، دِلن پٮ۪ٹھ کٔرِو نقش، ییٚمہِ دِلٕچ کتھ قرآن چھُ کران، ییٚمہِ دِلٕچ کتھ نبی چھُ کران، وہ دل، یہ گوشت کا ٹکڑا۔ یہِ چھُے نہٕ سُہ دِل۔ یہِ چھُے نہٕ سُہ دِل۔ تیٚلہِ کُس دِل چھُ سُہ؟ غزالی لیکھان احیاء العلومس منٛز رحمہ اللہ، فرماوان، سُہ چھُ سُہ دِل، یہِ چھُ لطیفہ نورانی۔ امِچ وضاحت کٔر نہٕ حضوٗرو تہِ کینٛہہ۔ امِچ وضاحت کٔر نہٕ، نہ چھِ امِچ وضاحت کِتابن منٛز، یہِ دِل کیُتھ چھُ۔ تُہۍ چھِوا ییٚتہِ؟ ادٕ کیٛاہ؟ یِہوٚے دِل چھُ پٮ۪وان حٲصِل کرُن۔ آسان چھُکھ نٮ۪مازِ منٛز کھڑا جسم۔ تُہۍ چھِوا ییٚتہِ؟ دِل چھُے آسان باغس منٛز۔ یِہوٚے دِل وٕچھُن، یہِ کوٚت گوٚو؟ یہِ کتہِ چھُ؟ یہِ کتہِ آو؟ دل بدس آور حج اکبر است۔ صوفیان ہٕنٛدۍ بادشاہن حضرت مولوی یعنی مولانا رومن رحمہ اللہ فرمو، دِل ییٚمِس اتھس منٛز آو، یہِ بنیو بوٚڑ حٲج۔ أمۍ کوٚر حج اکبر۔ دِل ییٚمِس، یُس یہِ فساد چھُو تُہۍ وٕچھان معاشرس منٛز، لڑایہِ، جھگڑٕ، فتنہٕ، فساد، بے حیٲیی، بے شرمی، گۄناہ، طوفان، قتل و غارت، خوٗن ریزی، یی کنٹرولس منٛز سورُے، اگر دِل یی کنٹرولس منٛز۔ کُس یی کنٹرولس منٛز؟ اے، تُہۍ چھِوا ییٚتہِ؟ یہِ سمجھِو، حضوٗرو فرمو، دِل آسہِ ٹھیٖک، دِل آسہِ خراب۔ اَسہِ کیٛاہ وٕچھ؟ ییٚلہِ یہِ دِل، یہِ جسمُک ٹُکڑٕ، یہِ ٹُکڑٕ، ماز ٹُکڑٕ آسہِ خراب، جسم چھُ آسان ٹھیٖک۔ جسم آسہِ خراب، ماز ٹُکڑٕ چھُ آسان ٹھیٖک، وۄنۍ کیٛاہ آو سمجھ؟ جس دل کی بات قرآن نے کی ہے، جس دل کی بات مصطفیٰ نے کی ہے، جس دل کی بات اہل اللہ نے کی ہے، وہ دل گوشت کا ٹکڑا نہیں ہے، وہ کچھ اور ہے۔ کلیئر گوٚوا؟ تُہۍ چھِوا ییٚتہِ؟ توجہ سان بوٗزِو۔ وۄنۍ کیٛاہ چھُ بناوُن؟ تٔمۍ لیوٚکھ آلوسی بغدادی رحمہ اللہن روح المعانیس اندر، روح المعانی چھِ تفسیر، عند العلماء مقبول تفسیر، معتبر تفسیر، بغدادُک مفتی اعظم، اللہ اکبر، تِمو کیٛاہ لیوٚکھ؟ توجہ سان بوٗزِو، توجہ سان بوٗزِو۔ فرمووُکھ، اللطیفۃ النورانیۃ الربانیہ۔ دوٚپُن، یہِ چھُ لطیفہ نورانی تہٕ ربانی۔ وٕچھ کیٛاہ لیوٚکھُن۔ دوٚپُن، التی هي مهبط الأنوار الإلهية۔ دوٚپُن، خۄدایہِ سٕنٛدِس نوٗرس چھُ کۄچھِ منٛز یِہوٚے دِل للناوان۔ پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، اللہ اکبر۔ وبها، بوزو، پنُن روے 3000-3000 لٲگِتھ روے وۄزُل کرن والیا، بوزو، 10 10 20 20 ساسن پلو لاگن والیا، ییٚتہِ پٮ۪ٹھ جوٚم شاپنگ کرنہِ گژھن وٲلۍ جوانا، ژٕ چھُکھا ونان، یہاں کیا چلے گا نظام مصطفیٰ؟ ہیا، ژٕ چھُکھ کران عالمٕچ کتھ، ژٕ چلٲوزِہن نظام 5 پھُٹِس پانس پٮ۪ٹھ۔ ہتا ژٕ کیٛاہ چلاوکھ کرور بدنی میٖلن پٮ۪ٹھ نظام مصطفیٰ؟ ژےٚ نے 5 پھُٹِس، 6 پھُٹِس پانس پٮ۪ٹھ چلووُتھ نظام مصطفیٰ۔ ژےٚ نے رویس پٮ۪ٹھ ریش وال تھووُتھ، ژےٚ نے رویس پٮ۪ٹھ چلووُتھ نظام مصطفیٰ، ژےٚ نے محلس منٛز چلووُتھ نظام مصطفیٰ، ژےٚ نے گرس منٛز چلووُتھ نظام مصطفیٰ، ژےٚ کالج گوکھ تہٕ نظام مصطفیٰ ہس خلاف، یونیورسٹی منٛز گوکھ تہٕ نظام مصطفیٰ ہس خلاف، مسجد حمامس منٛز گوکھ نظام مصطفیٰ ہس خلاف۔ یارا، گۄڈٕ کر پننِس 5 پھٕٹِس باڈی پٮ۪ٹھ نظام مصطفیٰ قٲیِم۔ میانہِ جوانا، کتھ بوز، کتھ بوز۔ یوٗت جسمس سنبھالکھ، یوٗت جسمس زینت دِکھ، یوٗت جسمس للناوکھ، تیوٗت چھُکھ ناکام، تیوٗت چھُکھ پست، تیوٗت چھُکھ حیوانس سۭتۍ حیوان رلان۔ آلوسی بغدادی لیکھان، وبها يكون الإنسان إنسانا۔ توجہ، توجہ، یہِ نفر رکاوُن أتھی، أتھی رکاوُن نفر، أتھی رکاوُن نفر، بیٚہناوُن پتھر، پتھر بیٚہناوُن، پتھر بیٚہناوُن أتھی۔ ہوش ٲسۍزیو تھاوان مہربٲنی کٔرِتھ۔ تبلیغس دوران گژھِ نہٕ برونٛٹھ کُن کٲنٛسہِ دیُن ترنہٕ۔ توجہ، توجہ، توجہ چھا کِنہٕ نہ؟ فرماوان آلوسی بغدادی، اگر انسان آسہِ وٕچھُن کیُتھ چھُ، یِم وٕچھ پلو کیُتھ چھُس، یِم وٕچھ کتھ کِژھ کران، یِم وٕچھ پکان کیُتھ چھُ، یِم وٕچھ لباس کیُتھ چھُس، یِم وٕچھ روے کیُتھ چھُس۔ نا، نا، وبها يكون الإنسان إنسانا۔ جوانا، از تہِ اگر نہٕ سمجھکھ، زٕہٕنۍ سمجھکھ نہٕ، تیٚلہِ یاد تھاو۔ آلوسی بغدادی لیکھان، امی دِلہٕ سۭتۍ چھُ انسان بنان انسان۔ امی دِلہٕ سۭتۍ چھُ انسان بنان۔ یُتھ دِل تیُتھ انسان۔ یُتھ تیُتھ انسان۔ یُس تُہۍ ایکسٹرنل یونیورسس منٛز، ایکسٹرنل ورلڈس منٛز، سوسایٹی منٛز، معاشرس منٛز چھِو وٕچھان بے حیٲیی، بے شرمی، گۄناہ، قتل و غارت، رشوت، بے عزتی بزرگس، اسلامُک نہٕ ناو نشانے، العیاذ باللہ، یہِ چھِ سٲرٕے گندگی اندر۔ یہِ چھِ گژھان اظہار۔ تھٲیِو وۄنۍ نظر، بہٕ کرٕ امہِ کھۄتہٕ پۄختہٕ اللہ پاک سٕنٛدِ توفیٖق سۭتۍ۔ فقہس منٛز چھُ اکھ سوال۔ کتھ منٛز؟ اکھ سوال چھُ فقہس منٛز۔ فقہس منٛز چھُ سوال، اگر أکِس انسانس ہارٹ پرابلم گٔے، دِلس کوٚرُن دود، دِل گوٚو خراب، یہِ دِل، تُہۍ چھِوا ییٚتہِ؟ اگر یہِ خراب گوٚو، یہِ دِل، یعنی ڈاکٹر چھِ ونان کہ اگر ہسا یہِ خنزیر سُنٛد ہارٹ لاگہِ، کٔمۍ سُنٛد؟ یہِ ہسا بچہِ۔ یہِ توجہ سان بوٗزِو، تُہۍ کیٛازِ ژھۄپہٕ گژھان؟ تُہۍ تہِ چھِوا تنگ کرنہِ یِوان اَسہِ؟ أڑۍ چھِ زٲنِتھ مٲنِتھ یِوان تہٕ بیٚہوان برونٛٹھ کنہِ کران ژھۄپہٕ۔ زٲنِتھ مٲنِتھ حظ یِوان برونٛٹھ کنہِ بیٚہوان کران ژھۄپہٕ۔ أسۍ وٕچھو یہِ کِتھ پٲٹھۍ گژھِ تیز۔ ما چھِو ستاوان؟ نِندٕر ما کھٔژوٕ؟ جواب دِیِو مہربٲنی کٔرِتھ۔ ڈاکٹر دپان، اگر یہِ کٔمۍ سُنٛد دِل لگہِ، یہِ ہسا بچہِ۔ اتٮ۪ن چھُ اجازت۔ اتٮ۪ن کیٛاہ چھُ؟ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ جنگلہٕ مٔنٛزۍ چھُ انسان پکان، مسلمان پکان، بۄچھِ ہوٚت چھُ۔ أمِس گوٚو یقیٖن، اگر نہٕ بہٕ کینٛہہ کھٮ۪مہٕ، بہٕ مرٕ۔ اگر نہٕ بہٕ کینٛہہ کھٮ۪مہٕ۔ قرآن دپان، فمن اضطر غير باغ ولا عاد فلا إثم عليه۔ یُس مجبوٗر آسہِ، یِتھ پٲٹھۍ یہِ جنگلس منٛز شخص چھُ مجبوٗر، قرآن دپان، یہِ کھیٚیِن ناپاک، یہِ کھیٚیِن مُردار، یہِ ٲسۍتن خنزیٖر سُنٛد مازٕے، یہِ کھیٚیِن مگر زُو بچٲوِن۔ یہِ کھیٚیِن مگر۔ اللہ اکبر۔ اسہِ چھِ لائبریری منٛز اکھ تفسیر، عالمس منٛز چھِ مشہوٗر تفسیر احکام القرآن ابو بکر جصاص سٕنٛز۔ سُہ لیکھان اتھ تلہٕ کنہِ روایت، دپان اگر أمۍ بۄچھِ ۂتۍ یِم ناپاک ماز کھیوٚو نہٕ، خنزیر سُنٛد ماز اوس اتٮ۪ن، أمۍ کھیوٚو نہٕ، ہُپٲرۍ اوسُس یقین اگر نہٕ بہٕ کھٮ۪مہٕ بہٕ مرٕ۔ دپان اگر نہٕ أمۍ کھیوٚو، پتہٕ موٗد، دخل النار، یہِ گژھِ نارس دٲخل۔ اب بتائیے، کوٚت گژھِ؟ مہمان اکھ آمُت یور از نا، بڑٕ شریف، پننہِ جایہِ بِہِتھ، مگر یوٗت عذاب مےٚ کوٚرُن، یوٗت چھُنہٕ مےٚ زانٛہہ گوٚمُت یِمن 8 ؤرین۔ ووٚنمس نہٕ کِہیٖنۍ، مہمان چھُنا۔ تُہۍ چھِوا ییٚتہِ؟ ییٚلہِ کُنہِ جایہِ گژھان ٲسِو، تَتہِ گژھِ تِتھَے پٲٹھۍ روزُن، یِتھ پٲٹھۍ مجلس آسہِ۔ رَلُن گژھِ مجلس سۭتۍ۔ اَتھ چھِ وَنان ٲلہِ منٛز رۄنٛگ نیرُن۔ نِندٕر ما کھٔژ؟ توجہ سان کتھ بوٗزِو مہربٲنی کٔرِتھ۔ ییٚتہِ چھُوا کِنہٕ نہ؟ اگر نہٕ أمۍ کھیوٚو، سمجھ آوا مسلہٕ؟ اصل پٲٹھۍ آوا مسلہٕ سمجھ؟ توجہ سان بوٗزِو۔ یُس یہِ خنزیر سُنٛد ہارٹ چھُ، کٔمۍ سُنٛد؟ اتٮ۪ن چھُ اختیار، اتٮ۪ن چھُ لاگہِ تہٕ جٲیز چھُ۔ علماء دپان لاگہِ تہٕ، لاگہِ نہٕ تہٕ گۄناہ گار گژھِ نہٕ۔ گوٚو اجازت چھُ۔ وۄنۍ چھُ کانٛہہ جوان، اللہ پاک کٔرِن بیمارن شفا، أمِس گوٚو ہارٹ خراب، ڈاکٹرو ووٚنُس ژٕ لاگ خنزیر سُنٛد ہارٹ، ژٕ بچکھ۔ أمۍ منٛگ علماہن اجازت، أمِس لوگُکھ خنزیر سُنٛد ہارٹ۔ یہِ ہارٹ کیٛاہ کوٚڑُکھ؟ یہِ چھُ مُسلمان لڑکہٕ۔ اگر ییٚتھۍ دِلس منٛز ایمان آسہِ ہا، مےٚ وَن شوٗشا ایمان کوٚت گوٚو؟ ییٚتہِ چھُنہ باپیرا کانٛہہ بِہِتھ؟ اچھا، باپیر اگر نہٕ بِہِتھ چھُ، ییٚتہِ چھُنہ پوٚرمُت لیوٚکھمُت کانٛہہ بِہِتھ؟ مُسلمان جوان چھُ، کیٛاہ چھُ؟ مُسلمان جوان۔ یِم چھِ مغرب پٲرِکۍ پریشان گژھان، یہِ کیٛاہ پران؟ تُہۍ چھِوا ییٚتہِ؟ یِم چھِ پریشان گژھان، یِم چھِ آسان یِتھ پٲٹھۍ وٕچھان مےٚ، یہِ کیٛاہ پران؟ تۄہہِ کھٔژوٕ نِندٕر؟ اللہ اکبر۔ مُسلمان جوان چھُ، ہارٹ گوٚو خراب۔ اگر أسۍ مانو ایمان چھُ ییٚتھۍ دِلس منٛز، یُس یہِ ماز ٹُکڑٕ چھُ، فزیکل ہارٹ، یہِ کیٛاہ کوٚڑُکھ؟ اوٚتن کیٛاہ ژونُکھ؟ مےٚ وَن ایمان کوٚت گوٚو؟ تو نٮ۪بر کتہِ درٛاو؟ سُہ نے اتھ دِلس منٛز اوسُے نہٕ۔ یو میٲنِس سوالس دِیِو جواب۔ سُہ نے اتھ دِلس منٛز ایمانٕے اوس۔ تۄہہِ چھا توجہ؟ سُہ چھُ دِلٕے۔ بہٕ اوسُس راتھ کِنہٕ یَوٕ پران۔ یَوٕ اوسُس پران، اللہ اکبر، اللہ اکبر، محبوب الہی خواجہ نظام الدین اولیاء سٲری پٔرِو رحمت اللہ علیہ۔ فرماوان، قیامتُک دۄہ آسہِ نہٕ تیٖژ بٔڑ نیکی کانٛہہ، ییٖژ بٔڑ نیکی بیٚیہِ سُنٛد دِل رچھُن آسہِ۔ ییٖژ بٔڑ نیکی بیٚیہِ سُنٛد دِل۔ ییٚمۍ دِلن رٔچھ ساسہٕ بٔدۍ دِل، کٲنٛسہِ ما روٚچھ میون دِل۔ سبحان اللہ، سبحان اللہ۔ باصورت یہِ چھُ مٔنٛزۍ زبٲنۍ ژلان نیٖرِتھ، ورنہ چھُ یہِ گِلہٕ، مےٚ چھَنہٕ اَتھ سۭتۍ برابردی۔ یُس بیٚیہِ سُنٛد دِل رچھِ، اگر تٔمِس سٲری دِل پھٕٹراوَن، تٔمِس پَزِ نہٕ زٕہٕنۍ وَنُن، میون دِل روٚچھ نہٕ کٲنٛسہِ۔ نہ، نہ، أنٛدری گژھنَس قبر، قبر بنٲیِن پانَس، مگر گِلہٕ مہٕ کٔرِن۔ گِلہٕ مہٕ کٔرِن۔ یہِ چھُ دود أنٛدری تہٕ أنٛدری چھُ للناوُن۔ یہِ چھُ حباب أنٛدری تہٕ أنٛدری چھُ للناوُن۔ یہِ چھُ دگ أنٛدری تہٕ أنٛدری چھُ للناوٕنۍ۔ ییٚمِس آسہِ تہٕ تٔمِس۔ تۄہہِ کھٔژوٕ نِندٕر؟ خنزیر سُنٛد دِل ژاو اوٚتن، اتھ خنزیر سٕنٛدِس دِلس منٛز اژیا ایمان؟ اسلام اژیا؟ کتھ کر سا۔ محبت اژیا؟ توحید اژیا؟ دٔپِو بزرگو، از آو اسہِ سمجھ، دِل چھُ بدل کیٛاہ تام۔ تَلہ کس کس آو سمجھ؟ اتھ نا چھِ کھڑا کرٕنۍ، زبٲنۍ سۭتۍ ؤنِو۔ گوٚو دِل چھُنہٕ یہِ دِل، دِل چھُ بدل کیٛاہ تام۔ توجہ چھا؟ وۄنۍ یِیِو لاسٹس پٮ۪ٹھ، أسۍ کرو کنکلیوڈ آز یہِ موضوع۔ یِیِو فیروز الدین شاہ صٲبس کُن۔ اللہ اللہ، بہٕ اوسُس پران، ییٚتھۍ رٮ۪تس منٛز چھُ خیر التابعین، افضل التابعین، خواجہ اویس قرنی۔ مےٚ ونیومو تۄہہِ اوترٕ نا، ؤنِو اولیاء ٲسۍ نہٕ نماز پران، نا نا۔ بہٕ اوسُس یَوَے پران، خواجہ اویس قرنی ییٚلہِ عشاء پٔرِتھ کھڑا ٲسۍ گژھان، دپان ٲسۍ، "هذه الليلة ليلة القيام۔" کھۄفتن پتہٕ ٲسۍ تنہٲیی منٛز خواجہ اویس قرنی کھڑا گژھان، ماجہِ ٲسۍ کھیاوان تہٕ چاوان، ماجہِ ہٕنٛز خدمت ٲسۍ مۄکلاوان کٔرِتھ، ٲسۍ دپان، "أزِچ راتھ چھِ قیامٕچ راتھ۔" اویس قرنی اوس کران اللہ اکبر، منٛزٕ میا چشمہٕ چانہِ قبرِ میانہِ اویس قرنیا۔ فرماوان اللہ اکبر اوس کران، پانس سۭتۍ اوس دپان، دپان اوس، "أزِچ راتھ چھِ قیامٕچ راتھ۔" فجرس ییٚلہِ اوس گژھان، "الصلاة خير من النوم"، امہِ ساتہٕ اوس پتہٕ اویس قرنی رکوعس وسان۔ دوٚیِم راتھ ییٚلہِ لگان اوس، دپان اوس، "هذه الليلة ليلة الركوع"، أزِچ راتھ چھِ رکوعٕچ راتھ۔ راتس اوس آسان رکوعس منٛز، "الصلاة خير من النوم" اوس گژھان، پتہٕ اوس نماز کران کمپلیٹ۔ ترٛیٚیِم راتھ اوس واتان، دپان اوس، "هذه الليلة ليلة السجود"، أزِچ راتھ چھِ سجدٕچ راتھ۔ کھۄفتن پٔرِتھ اوس سجدٕ تراوان، فجرس اوس سر تُلان تھوٚد، دپان اوس، "خدایا، تسلہٕ آوُم نہٕ۔" اللہ اللہ۔ دپان اوس، تسلہٕ آوُم نہٕ۔ حضرت بابا فرید الدین گنج شکر رحمہ اللہ عشاء نماز پٔرٕکھ۔ کیٛاہ پٔرٕکھ؟ عشاء نماز۔ دوٚیمہِ لٹہِ تہِ پٔرٕکھ، مُریٖد چھِ وٕچھان۔ ترٛیٚیمہِ لٹہِ تہِ پٔرٕکھ، مُریٖد چھِ وٕچھان۔ ژوٗرمہِ لٹہِ تہِ پٔرٕکھ، مُریٖد چھِ وٕچھان۔ پوٗنٛژمہِ لٹہِ تہِ پٔرٕکھ، پران پران گٔے کھۄفتن نماز 20 لٹہِ۔ کٔژِ لٹہِ؟ 20 لٹہِ۔ مُریٖدو کوٚر عرض، حضرت، 20 لٹہِ حض پٔروٕ۔ فرمونکھ، ارے نادانو، مجھے پتا ہے، میں نے 20 مرتبہ عشاء کی نماز پڑھی ہے، آپ کو خبر نہیں ہے۔ تۄہہِ نا چھو میانیو مُریٖدو خبرٕے، یہِ ما آسٮ۪م ٲخری کھۄفتن نماز۔ أتھۍ راتس منٛز کوٚر یِمو وصال۔ أتھۍ راتس منٛز کوٚرُکھ وصال۔ جوانا، ما کر پنٕنۍ جوٲنی ضایع، ما کر پنٕنۍ جوٲنی ضایع۔ لۄکٕٹ عبادت چھے کُلِس بامُن، بٔڑِتھ عبادت چھے نایہِ لمُن۔ وقتٕچ نماز چھے اتھ تختس رندو، یوٗت کرس تیوٗت چمکہِ، یوٗت کرس تیوٗت چمکہِ۔ بے وقتٕچ نماز چھے مذاق تہٕ پھندو۔ ہو کلنک گژھن والیا، ہو کالج گژھن والیا، ہو مارکیٹ گژھن والیا، اگر ژےٚ ریس آسی ڈپوس منٛز، قسم خدا راتس چھے نہٕ نندرٕے یِوان۔ اگر کلنک آسی فجرس گژھُن، راتس یی نہٕ نندرٕے۔ ہتا منٛدچھان تہِ چھُکھ نہٕ أمِس خدایس، ییٚمۍ خداین پرٛژھنَے بنووُکھ مُسلمان، ہیوٚنٛد آسانکھ بنوومُت۔ ٹیوٚک آسی یوٗت بوٚڑ ڈیکس پٮ۪ٹھ، کنہِ آسہَکھ سجدٕ کران، مگر پانے بنوونکھ مُسلمان۔ ہیو شُکر کرٕے انسان بنوونکھ، اگر یژھی خنزیر تہِ بنایانا، ہوٗن تہِ بنایانا، منگنے بنوونکھ انسان، منگنے بنوونکھ مسلمان۔ منٛدچھان تہِ چھُکھ نا، اکھ سجدٕ کٔرۍ زِ صُبحس نیرُن۔ دوست روٗزی یتھ جوٲنی شوٗب۔ تلہ کتھ کٔرِو۔ وہ ایک سجدہ جسے تو گراں سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ وۄنۍ کیٛاہ بناوُن؟ وۄنۍ کیٛاہ بناوُن؟ یِم تُہۍ ؤنِو اولیاء ٲسۍ نہٕ نماز پران، مگر نبیو فرموو نمازِ سۭتۍ وٲتۍ نہٕ یِم اتھ مقامس کینٛہہ۔ مےٚ کٔرۍ زٕ حدیث تۄہہِ بیان۔ کٔژ؟ پٔتمہِ لٹہِ کٔرِم نا مشتاق صٲب؟ زٕ حدیث کٔرِم نا بیان؟ تتھ منٛز اوس واضح، زیادٕ روزٕ تھاونہٕ سۭتۍ وٲتۍ نہٕ یِم اتھ مقامس، زیادٕ نماز پرنہٕ سۭتۍ وٲتۍ نہٕ یِم اتھ مقامس، زیادٕ صدقہٕ کرنہٕ سۭتۍ وٲتۍ نہٕ یِم اتھ مقامس۔ تیٚلہِ کمہِ سۭتۍ؟ ؤنِو بڑِ کمہِ سۭتۍ؟ تھٲیِو نظر، حضرت حسن چھُ روایت کران۔ کُس؟ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ امام بیہقی تہِ درج کران، روایت کران، اور امام ابن ابی الدنیا تہِ روایت کران۔ توجہ، 5 منٹن منٛز فرماوان، ان بدلاء امتی لم يدخلوا الجنة بكثرة صلاتهم ولا صيامهم۔ یِم ہسا ییٚمہِ اُمتٕکۍ ابدال آسن، ییٚمہِ اُمتٕکۍ، تِم گژھن نہٕ جنتس زیادٕ نمازو سۭتۍ کینٛہہ۔ نبی فرماوان، تِم گژھن نہٕ جنتس زیادٕ روزو سۭتۍ کینٛہہ۔ ادٕ کمہِ سۭتۍ؟ فرماوان، ولكن دخلوها بسلامة صدورهم۔ تِہنٛدۍ سیٖنہٕ آسن صاف۔ تِہنٛدۍ سیٖنہٕ آسن صاف۔ سیٖنہٕ دٔپِتھ کیٛاہ گوٚو؟ پکھ برونٛٹھ۔ توجہ سان، یُتھ نہٕ نِندٕر کھسی، بیٛاکھ حدیث بوز۔ جناب نبی برک ابو سعید خدری کرن روایت، یہِ تہِ چھُ امام بیہقین کوٚرمُت روایت شعب الایمانس منٛز۔ فرماوان، فرموو جناب محمد رسول اللہ، ان ابدال امتی لم يدخلوا الجنة بأعمال۔ اتھ منٛز فرمووُکھ صاف، یِم میانہِ اُمتٕکۍ ابدال آسن، تِم گژھن نہٕ عملہِ سۭتۍ جنتس کینٛہہ۔ ہا زٲہِدو، کیٛاہ چھُکھ کران؟ راتھ دۄہ ووتُے تسبیح پھِران۔ بغل میں چھری، منہ میں رام رام۔ اتھس منٛز تسبیح کرُن کیٛاہ کرِ یوٚت نہٕ دِلس منٛز آسہِ؟ اتھ ونان مولانا روم۔ کُس؟ دپان، در دست تسبیح، در دل و گاو خر۔ دپان، اتھس منٛز چھس تسبیح، دِلس منٛز چھُس گاو تہٕ خر۔ گُپن، باغ، ملازمت، مکانہٕ، دُنیا۔ این چنین تسبیح کی دارد اثر۔ مولانا روم دپان، یِہوٚے گٔیا تسبیح تہٕ اثر کتہِ کرِ؟ اثر؟ وۄنۍ کیٛاہ گژھِ آسُن؟ نبی فرماوان، یِم گژھن نہٕ عملہِ سۭتۍ۔ کم؟ اولیاء، ابدال۔ امیُک مطلب گوٚو نہٕ یِمن چھنہٕ عمل۔ عمل چھِ، عمل، مگر عملہِ سۭتۍ گژھن نہٕ کینٛہہ۔ تیٚلہِ کمہِ سۭتۍ؟ ولكن انما دخلوها برحمة الله وسخاوة الانفس وسلامة الصدور۔ خداے سٕنٛز رحمت کٔژ گٔے؟ نفسی سخاوت کٔژ گٔے؟ سلامت وول دل۔ کیٛاہ سلامت وول؟ بس دل۔ بس۔ میون یہِ واز پرُن دی مےٚ تیٚلہِ فٲیدٕ ییٚلہِ مےٚ دل، نیت صحیح آسہِ، صاف آسہِ۔ تُہُنٛد بوزُن دی تۄہہِ تیٚلہِ فٲیدٕ ییٚلہِ تۄہہِ مسجدِ پونٛسہٕ دیُن دی تیٚلہِ فٲیدٕ ییٚلہِ نیت۔ پرٛنٛگ تھٔدۍ تھٔدۍ کھالٕنۍ دِن تیٚلہِ فٲیدٕ ییٚلہِ نیت۔ مولوٗد مناوُن دی تیٚلہِ فٲیدٕ ییٚلہِ نیت۔ مدرس بناوُن دی تیٚلہِ فٲیدٕ ییٚلہِ نیت۔ ان اللہ، مسلمُک حدیث، لا ينظر الى صوركم واموالكم۔ حضور فرماوان، ابو ہریرہ سٕنٛز روایت، خداے نہ چھُ وُچھان چانہِ شکلہِ، نہ چھُ وُچھان چٲنِس مالس، ولكن ينظر الى قلوبكم۔ سُہ چھُ وٕچھان کتھ کُن؟ سُہ چھُنہٕ وٕچھان۔ وۄنۍ ؤنۍ زِ نہٕ کٲشرِ جوانا، مےٚ اوس نہٕ قرآن پوٚرمُت، بہٕ اوسُس نہٕ درسگاہ گوٚمُت۔ نہ، نہ، علمدارن تھٲوٕے شربت بنٲیِتھ۔ دوٚپنَے، سُہ چھُنہٕ وٕچھان کیلس تہٕ کالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ہے، ہے، وۄنۍ کیٛاہ تھاوُن صاف؟ سنبھالُن کیٛاہ؟ بناوُن کیٛاہ؟ رچھُن کُس؟ آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، آ دل میں تجھے رکھ لوں۔ کس میں رکھے گا؟ کتھ منٛز؟ وۄنۍ کمہِ سۭتۍ بنے یِم اولیاء؟ وَن بڑِ کمہِ سۭتۍ؟ سٲری ؤنِو کمہِ سۭتۍ؟ تھاو نظر، یِہُنٛد دِل کوتاہ آوُر چھُ آسان۔ سبحان اللہ۔ تھاو نظر، یِہُنٛد دِل کوتاہ آوُر۔ یہ چھِ میٲنۍ نصیحت، مجھے پتا ہے یہ لائیو ہو رہا ہے، سبھی سنتے ہیں۔ تُہۍ چھِوا ییٚتہِ؟ زٕہٕنۍ گژھِ نہٕ مٔتِس ستاوٕنۍ۔ کٔمِس؟ یُس موٚت آسہِ۔ 50 وُہٕرۍ تہِ نیرِ تَمیُک نتیٖجہٕ۔ کٔژِ وُہٕرۍ؟ بڈشاہس پیوٚو پتہٕ وزیٖر سوزُن ٹوٗپۍ ہٮ۪تھ لداخ میٲنِس مٔتِس۔ تُہۍ چھِوا ییٚتہِ؟ مگر یاد تھٲیِو، دِل اگر بناوُن آسیو تہٕ مٔتِس بغٲر بنہِ تہِ نہٕ کُنہِ جایہِ۔ کیٛاہ بناوُن؟ دہلی چھُو تُہۍ گژھان، کٲشِرۍ کوٚت چھِنہٕ گژھان؟ نظام الدین اولیاء رحمہ اللہ محبوب الہی دہلی منٛز، یِمن گُزریو نیٚچوٗ۔ کیٛاہ گُزریو؟ آرام سان غسل، کفن، جنازٕ، دفن۔ ییٚلہِ اورٕ آے، مُریٖدیٖنن منٛز، محبیٖنن منٛز، مُخلصیٖنن منٛز، متوسلینن منٛز، متعلقینن منٛز تھووُکھ تشریٖف۔ نیٚچوۍ سُنٛد غم چھُو تۄہہِ پتہٕے۔ مےٚ ووٚن اوترٕ تہِ پُشرِ، ییٚمِس خاندارنہِ ہُنٛد مسُک واو أمِس جوانس ہوش چھُ نِوان تُلِتھ، تِتھ پٲٹھۍ، یِتھ پٲٹھۍ شرٲبِس شراب چھُ ہوش اُڑاوان، تِتھے پٲٹھۍ چھِ وقتٕچ کوٗر أمِس جوانس ہوشی نِوان اُڑٲیِتھ۔ تہٕ ماجہِ ترٛاوان أتھی۔ مےٚ ووٚن اوترٕ تہِ، اگر مرد خاندارِنۍ وتی شاندس پٮ۪ٹھ 4 رٮ۪تۍ کرِ نوٚو خاندر، تمہِ نٮ۪بر وتہِ نہٕ۔ اگر مرکھ یار دوس وتنے قبرِ ہٕنٛدِس بٔٹھِس تام، تمہِ نٮ۪بر وتنے نہٕ۔ عام کتھا، کٲشِر کتھا، یارس مے موج لُکہٕ لچھا، یار موٗد تہٕ کُنہِ نہٕ کانٛہہ۔ اگر مرکھ بیٚنہِ بٲے ودنے، تیٚلہِ ییٚلہِ تِمن پیاکھ تہِ ودنے، پیاکھ نہٕ کِہیٖنۍ ودنے نہٕ۔ مگر یہِ مول موج ودیو قیامتس تام۔ علمدار فرماوان کُس؟ مےٚ ووٚن اوترٕ تہِ پُشرِ، یِتھ پٲٹھۍ 68 یا 61 ؤری چھُ عمر مبارک جناب محمد رسول اللہ، ظٲہرٕچ عمر مبارک۔ حجس درٛاے 7 لچھ صحابہ چھِ سۭتۍ تقریباً۔ تُہۍ چھِوا ییٚتہِ؟ 7 لچھ صحابہ۔ فرمونکھ صحابو، خٲم دِمو ییٚتٮ۪ن، ییٚتٮ۪ن میانہِ ماجہِ ہٕنٛز قبر چھِ۔ سبحان اللہ۔ یِتھ پٲٹھۍ تھوٚوُکھ ماجہِ ہٕنٛدِس قبرِ شریٖفس نِش تشریٖف۔ فرمونس، موجی، آزے گٔژھم آسٕنۍ، آز کرے خدمت۔ سبحان اللہ۔ ییٚمِس 61 ؤری عمرِ مبارکس منٛز تہِ موج پیٚیہِ یاد، بیٚیہِ نبی ٲسِتھ۔ سبحان اللہ۔ ہتا ژےٚ کٔمہِ شرابن ڈٲلی دٮ۪ماغ؟ ژےٚ کٔمۍ اوٚن نشن ڈولٕے دٮ۪ماغ؟ ژےٚ چھُیا باسان یہِ وتہِ پکوٕنۍ بے پردٕ عریانٕے کوٗر ماجہِ ہِنٛدِ کھۄتہٕ زیادٕ پسند؟ جوانا، اویس قادریس نِش دِ گنٹہٕ زٕ ترٛےٚ، بہٕ ونے لُکھ کیٛاہ چھِ کران تہٕ موج کیٛاہ چھِ کران۔ مےٚ نِش دِ گنٹہٕ زٕ ترٛےٚ، بہٕ ونے لُکھ کِتھ پٲٹھۍ چھِ لورِ پٮ۪ٹھ سۄرُپھ تاران۔ پتہٕ ونے بہٕ موج کیٛاہ گٔے۔ مےٚ نِش بیٚہہ گنٹہٕ زٕ ترٛےٚ۔ یہِ چھا سہل ماجہِ ہٕنٛدِس رۄیس کُن وٕچھُن چھُ محبت چو نظرو قبوٗل حجُک ثواب۔ کیٛاہ رووُے ژےٚ؟ ژےٚ دۄہس 100 حج کرکھ أنٛدرٕ کنہِ۔ صحابو کوٚر تہِ عرض، ٹاٹھۍ نبی، اگر یہِ 100 لٹہِ دۄہس نظر ترٛایہِ محبتٕچ ماجہِ ہٕنٛدِس مٲلۍ ہٕنٛدِس رۄیس، فرموو 100 حجن برابر ثواب۔ غلام نبی لون صٲب انزولیُک، بلال صٲبُن باب صٲب، خدا کٔرنس مغفرت۔ تُہۍ چھِوا ییٚتہِ؟ عرض کوٚر مُریٖدیٖنو، حضرت، تۄہہِ گُزریووُے نیٚچوٗ، تۄہہِ نے کوٚروُے دُعا۔ یعنی اگر تُہۍ دُعا کٔرِہِو، تہٕ یہِ ما بچہِ ہا نیٚچوٗ؟ تُہۍ چھِوا ییٚتہِ؟ فرمونکھ، ہاے ہاے، مےٚ کتہِ اوس یاد؟ نظام الدین اولیان فرمونکھ، ہاے ہاے، مےٚ نے اوس خیالٕے اوکُن۔ تۄہہِ آو نہٕ سمجھی۔ یوٗت چھُ آسان بُزرگس دِل۔ تُہۍ چھِو گژھان کٲنٛسہِ مٔتِس نِش، تۄہہِ چھو راے آسان، یہِ چھُ مےٚ سۭتۍ کتھٕ کران۔ نا، نا، سُہ چھُ تٔمۍ سُنٛد ظٲہِر آسان، سُہ چھُ پانہٕ آسان آوُر۔ کیٛاہ آسان؟ یہِ گژھِ پتہٕ سُہ گاش آسُن۔ موٚت چھا وٕنکیٚس یور کُن کِنہٕ موٚت چھُ تور کُن؟ تُہۍ چھِوا ییٚتہِ کِنہٕ تَتہِ؟ لاسٹس پٮ۪ٹھ درٛاو سٲرسٕے خُلاصہٕ، ؤلی بنن ؤلی کمہِ سۭتۍ؟ وۄنۍ کیٛاہ گژھِ صاف آسُن؟ یُس طہر کرِ، کٔرِو۔ یُس ختمِ شریف پرِ، پٔرِو۔ یُس استان گژھِ، گٔژھِو۔ شرعی حدوٗدن اندر اندر یُس نیاز کرِ، کٔرِو۔ مگر تُہۍ چھِو دپان، اولیاء اللہ کا دامن نہیں چھوڑیں گے۔ یِہُنٛد دامن چھُنہٕ ظٲہِرس منٛز کِہیٖنۍ، یِہُنٛد دامن چھُ صرف دِل سنبھالُن۔ کیٛاہ سنبھالُن؟ ییٚمِس یِہُنٛد دامن رٹُن آسہِ، سُہ سنبھالہِ دِل۔ سُہ کرِ دِلس پٮ۪ٹھ محنت۔ کتھ پٮ۪ٹھ؟ ٲخرس پٮ۪ٹھ کرٕ بہٕ بیٚیہِ یہِ شعر عرض۔ کیٛاہ ووٚن عاشقن؟ دوٚپُن، نبیَس اوس دِل منزہ۔ نبیَس اوس دِل منزہ، ابتدا تا انتہا۔ ہر سو اوسُکھ معراجِ دِل، چیٖزے ندارم غٲرِ دِل۔ کٔرتن خدا اَسہِ تہِ دِلس سزا۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين، وما علينا إلا البلاغ المبين. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. ہُتہِ گٔے لڑایہِ کرنہِ درودِ حضورس پٮ۪ٹھ، اہل حدیثن سۭتۍ، جماعت اسلامی باین سۭتۍ، دیوبندی باین سۭتۍ گٔے لڑایہِ کرنہِ۔ درودِ حضور پرُن چھُ جٲیز، ییٚلہِ مسجد منٛز چھُ یِوان، پتہٕ چھُ گژھان سیٖنہٕ تہِ بنٛد، ٲس تہِ بنٛد، پتہٕ چھُنہٕ درودِ حضور پران کینٛہہ۔ یہِ تھوٚوُ درودِ حضور بحثہٕ خٲطرٕ، مناظرٕ خٲطرٕ تہٕ لڑایہِ خٲطرٕ۔ پِتٕر نیاے چھُو ژانان پتہٕ مسجد منٛز۔ ییٚمہِ ساتہٕ درود پرنٕچ وٲرۍ چھِ واتان، تَمہِ ساتہٕ چھُنہٕ پرنٕے۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ سانہِ ذمہٕ وار یا رسول اللہ، سون کر حض چار یا رسول اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ أسۍ حض پراران چھِ رحمت، کر امیدوار یا رسول اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ السلام علیک یا حبیب۔ آسہٕ کران بحثٕے یوت، بیٚیہِ ما آسہٕ کران لڑایہِ آسہٕ، بیٚیہِ ما آسہٕ تُلان فتنہٕ یوت، بیٚیہِ ما آسہٕ تُلان فسادٕے یوت۔ فسٲدی مہ بن، مُفتِن مہ بن، منافق مہ بن، پٔزۍ یور بن، یکروے بن۔ یُتھ نبی حیات چھان پۄختہٕ مانان تیُتھ ون، یا حیات النبی چھُ اُمتس باعثِ چھُنا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ہزاراں درود و ہزاراں سلام بذات محمد علیہ السلام۔ بہت ورد جان و دلم صبح و شام علیک الصلوۃ و علیک السلام۔ بہٕ چھُس سوشل میڈیا کہِ ذٔریعہٕ کینٛژن تِمن بستین، تِمن علاقن گُزٲرِش کران، یِمو مےٚ نِش اجتماعاتن اندر بیان کرنہٕ خٲطرٕ ڈیٹ چھُ نیومُت۔ مےٚ چھِ پنٕنۍ ذٲتی حالات، ذٲتی معاملات تِم، بہٕ ہٮ۪کہٕ نہٕ یوٗت دوٗر سفر کٔرِتھ کینٛہہ۔ اور اللہ رب العزت سُنٛد یژھُن آسہِ، بہٕ تہِ آسہِ کُنہِ ساتہٕ موقعہٕ، یِمن دِمو تَمہِ ساتہٕ نٔے ڈیٹ انشاءاللہ۔ تَمہِ ساتہٕ کرو یِمن اجتماعاتن منٛز بیان۔ اتھ منٛز چھُ کمرٲزۍ پوٗر 2 مارچ، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ 8 مارچ آرم پورہ بڈگام، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ 10 مارچ تنگناڑ چاڈورہ، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ 11 مارچ وٹنو ماگام، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ 12 مارچ وارپورہ سوپور، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ 13 مارچ بِچپورہ ٹنگمرگ، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ 19 مارچ سۄگام بڈگام، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ 20 مارچ پکھرپورہ، بہٕ چھُس تِمن تہِ معٲفی منٛگان۔ ییٖتِس کالس مےٚ یِم پنٕنۍ حالات سنبھلن، پنٕنۍ معاملات درست سپدن، پنُن آوریر کم سپدِ، اعتدالس پٮ۪ٹھ یِیہِ، تہٕ تانٮ۪تھ یِم تہِ بہٕ پروگرام دِمہٕ، تِم دِمہٕ بہٕ ڈسٹرکٹ اننت ناگس منٛز انشاءاللہ۔ ضلع اسلام آبادس منٛز دِمہٕ بہٕ تِم پروگرام۔ نمبر 1۔ نمبر 2، چھِ مےٚ دۄیہِ ترٛیٚیہِ لٹہِ پروگرام پیوٚمُت کینسل کرُن، کِنہِ ہاما نوگام سرینگر۔ سُہ چھُ 1 مارچ، سُہ پروگرام چھُ سٹینڈ۔ بیٚیہِ چھُ 27 آتھوارِ دۄہ کاکپورِ کانفرنس، تہٕ چوٗنٛکہِ تِتھۍ چھِ حالات، مےٚ چھُ تِم حالات مدِ نظر تھٲیِتھ توٚت واتُن ضروٗری، سُہ تہِ چھُ سٹینڈ۔ اَمی دۄہ چھُ دِگرس وتہٕ لار گاندربل، ییٚتہِ شاہ صٲبِ قلندر صٲبٕنۍ زیارت چھِ، شاہ صادق قلندر۔ مےٚ چھُنہٕ اصل پروگرام دِنۍ توٚت گژھُن کینٛہہ، خطاب چھُ کرُن گھنٹس کھنڈس عصرٕ پٮ۪ٹھ مغرب تام۔ اصل چھُ مےٚ شاہ صٲبس سلام کرنہِ گژھُن، حٲضری دِنہِ۔ تِمو سوٗز پیغام تہٕ سُہ پروگرام تہِ چھُ سٹینڈ۔ باقٕے یِم تہِ بقیہ پروگرام چھِ آوُٹ آف ڈسٹرکٹ، چاہے بارہمولہ چھُ، چاہے بڈگام چھُ، چاہے سرینگر چھُ، تِم چھِ سٲری کینسل تِم پروگرام۔ یِم ڈسٹرکٹ اننت ناگس منٛز چھِ، تِم چھِ سٲری سٹینڈ۔ البتہ ژٔنٛدٕروارِ دۄہ چھُ شبِ معراج، تَمہِ دۄہ چھِ اَسہِ اکھ عظیٖم طویل اصلٲحی مجلس تھٲومٕژ۔ تتھ منٛز چھُ تمام جوانن دعوت۔ اہل الحدیث چھُ کانٛہہ، دیوبندی چھُ کانٛہہ، جماعت اسلامی چھُ کانٛہہ، بریلوی چھُ کانٛہہ، جو بھی ہو، اصلٲحی بیان آسہِ، کانٛہہ تہِ اختلٲفی موضوع آسہِ نہٕ کینٛہہ۔ یہِ چھُ شیخ پورہ، ژیرپورہ، شیخ پورہ، ژیرپورہ، وترس ہیٚرٕ کنہِ، کریٖرِ ہیٚرٕ کنہِ، شیخ پورہ، شیخ پورہ، ژیرپورہ، ژٔنٛدٕروارِ دۄہ انشاءاللہ الرحمن۔ تہٕ یہِ مجلس سپدِ اَتے۔ رب العزت تھٲینو تۄہہِ تہِ سلامت، تُہنٛدی پاسہٕ تھٲیِن مےٚ تہِ سلامت۔ دوٚیِم گُزٲرِش چھم، میانہِ ناوٕ چھِ واریاہ پیج چلان تقریباً پرٛٮ۪تھ ضلعس منٛز۔ یا کرن تِم جوان سُہ پیج بند۔ نتہٕ کرٕ بہٕ آیندٕ جمعہ اعلان تِہنٛدۍ ناو، مےٚ نسا چھُنہٕ یِمن سۭتۍ کٕہٕنۍ تہِ تعلق۔ بہٕ چھُس نہٕ یِمن پیجن ہُنٛد قٲیِل کینٛہہ۔ بہٕ چھُس سُے بیان کرناوان ریکارڈ، ییٚمہِ سۭتۍ عوامس نفع چھُ۔ سُہ تہِ أکِس پیجس پٮ۪ٹھ، سُہ چھُ یہِ عُزیف صٲب کران پانے۔ بہٕ چھُس تِمن تمام جوانن گُلۍ زٕ گٔنڈِتھ گُزٲرِش کران، تۄہہِ چھُو محبت، تۄہہِ چھُ شوق، تۄہہِ چھو میٲنۍ قدر، اللہ پاک تھٲینو سلامت، اللہ پاک دینو ژوٚر اجر، نیت دینو صحیح۔ مگر یہِ مہٕ کٔرِو تُہۍ کینٛہہ۔ یُس تہِ کانٛہہ پوسٹ چھُ اپلوڈ گژھان، ویڈیو چھُ اپلوڈ گژھان، یہِ چھُ میانہِ اجازتہٕ بغٲر آسان۔ یوٚتام فتنہٕ چھُ وۄتھان، پتہٕ چھُ واتان مےٚ نِش۔ اس لیے چھُ سرینگرُک جوان چھُ کانٛہہ، ماگرے پوریُک چھُ کانٛہہ، اننت ناگُک چھُ کانٛہہ، یُس ییٚتٮ۪ن جوان چھُ، بہٕ روزس دعوا گیٖر نتہٕ۔ امہِ سۭتۍ چھُ فتنہٕ وۄتھان، فتنس چھُ مصطفیٰ ناراض۔ یُس تہِ میانہِ ناوٕ پیج چھُ چلاوان، سُہ کٔرِو بنٛد۔ پننہِ ناوٕ چلٲیِو۔ نمبر 1۔ نمبر 2، مےٚ چھُ آسان 3 گھنٹن ہُنٛد بیان، 2 گھنٹن ہُنٛد بیان، 4 گھنٹن ہُنٛد بیان، 4.5 گھنٹن ہُنٛد بیان۔ تمہِ منٛز چھُ کڑان یِم 30 سیکنڈن، 40 سیکنڈن، منٹٕچ، 2 منٹن ہٕنٛز کلپ کران اپلوڈ۔ أمِس چھُ پننہِ نفسٲنی خواہش یِوان یہِ کلپ برا، یہِ چھُ تُلان تہٕ بس کران اپلوڈ۔ اتھ تہِ چھُس نہٕ بہٕ اتھ اجازت دِوان۔ اگر یِم آے باز تہٕ صحیح آے نہٕ، تہٕ بہٕ کرٕ جمعہس پٮ۪ٹھ اعلان، بہٕ دِمہٕ بیان سیوٚد، فلٲنۍ فلٲنۍ لڑکس سۭتۍ چھِ أسۍ لا تعلق۔ بہٕ چھُس بیٚیہِ تہِ ونان، تۄہہِ چھُو محبت، تۄہہِ چھُو لول، اللہ پاک دِنو نبی سُنٛد لول زیادٕ زیادٕ۔ اللہ پاک دِیِن اَسہِ پانہٕ ؤنۍ محبت، لالچہِ بغٲر۔ مگر عرض چھُم یُتُے، یِم کامہِ مہٕ کٔرِو، نہ مہٕ چلٲیِو میانہِ ناو پیج، نہ مہٕ کٔرِو شارٹ کلپ اپلوڈ۔ بس پیج چھُ اکھ چلان، اتھ پٮ۪ٹھ چھُ بیان چلان، یہِ چھُ عوامس تام واتان۔ یہ کام ٹھیک ہو رہا ہے۔ اَسہِ چھِ جوان ونان، کام کیسا ہو رہا ہے، کس طرح ہو رہا ہے، کس طرح کرنا ہے۔ أسۍ چھِ مشورٕ بوزان، تُہنٛدٮ۪ن مشورن تہِ چھِ أسۍ پراران، کِتھ پٲٹھۍ پکو، کپٲرۍ پکو، کیٛاہ کرو۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ ترٛیٚیِم چھم گُزٲرِش، یۄس تہِ میٲنۍ زندگی چھِ، یہِ چھِ پردٕ تھوٚد تُلِتھ۔ پردس تل چھنہٕ میٲنۍ زندگی۔ یہِ چھِ 24 گھنٹہٕ، مےٚ چھنہٕ کانٛہہ پرایویسی۔ میٲنِس کمرس منٛز آسن زٕ لڑکہٕ تہِ، ترٛےٚ لڑکہٕ تہِ، ژور لڑکہٕ تہِ۔ بہٕ چھُس اوپنلی زندگی گُزاران۔ ییٚتہِ بنیو ماگرے پوٗرِس منٛز اوقاف کمیٹی۔ مےٚ بوٗز راتھ۔ کیٛاہ بنے، کیٛاہ نہٕ بنے، مےٚ چھُنہٕ غرض کُنہِ سۭتۍ کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھِ گامٕچ برادری، گامچہِ برادری گژھِ خۄش اوقاف بناوُن تہٕ بناوُن۔ گژھٮ۪کھ نہٕ خۄش تہٕ مہ بنٲیِن۔ یہِ یِمن خۄش گژھِ، یِمن چھِ پنٕنۍ مرضی۔ نہ چھُس بہٕ حق تھاوان اتھ منٛز دخل دِنُک، نہ دِمہٕ بہٕ اتھ منٛز دخل انشاءاللہ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ اس لیے یِمن چھُ پانس تام کِتھ پٲٹھۍ پکناوان، کِتھ پٲٹھۍ نہٕ پکناوان، بناوان نہ بناوان، کران نہ کران، یِمن چھِ پنٕنۍ مرضی۔ مےٚ سۭتۍ کٔرۍزیو نہٕ اتھ بارس منٛز کانٛہہ کتھ۔ یہِ چھُ تۄہہِ پانس تام کیٛاہ کٔرِو، مےٚ کیٛاہ اتھ سۭتۍ؟ یہِ چھِ گام برادری۔ مےٚ چھُ مِشن، مِشن چھُ ممبر پٮ۪ٹھ سپدان شروع۔ یہِ روزِ قٲیِم تہٕ دٲیِم انشاءاللہ۔ تہٕ یِم آسم کینٛہہ کتھٕ کرنہِ تُہنٛدِس خدمتس منٛز۔ ٲخری کتھ، میٲنۍ بیان روزن مسلسل انشاءاللہ رۄب سٕنٛدِ توفیق سۭتۍ جٲری انشاءاللہ۔ بیاناتن منٛز ہیٚکہِ کٲنٛسہِ اختلاف تہِ گٔژھِتھ۔ عٲلمس، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ بہٕ چھُس نہٕ ونان سُہ عٲلم یِیِن سا مےٚ نِش، نہ، مےٚ ووٚن بارہا سُہ عٲلم کٔرِن مےٚ حُکم، بہٕ سپدٕ تٔمِس نِش۔ ہاں، وۄنۍ کرِ کانٛہہ، کھسہِ فیس بُکس پٮ۪ٹھ، کرِ کلپ، بہٕ چھُس نہٕ تمیُک قٲیِل، کرِ پام پام لیٚکھ لیٚکھ، لاگہِ جواب دیُن، پتہٕ گوٚو یورٕ جواب الجواب، پتہٕ گوٚو تتھ جواب الجواب۔ ایسا نہیں ہے۔ ییٚمِس اختلاف گژھِ، اختلاف راے چھُ حق پرٛٮ۪تھ کٲنٛسہِ عٲلمس، سُہ کرِ مےٚ سۭتۍ رٲبطہٕ، بہٕ سپدٕ تٔمِس نِش حٲضِر۔ اللهم لك الحمد كما أنت أهله۔ اللهم صل۔